پۄختہٕ کارن مردن ہٕنٛزی وَتے۔ آ، اَتہِ روٗد۔ امام صٲب چھُ فرماوان، مردن ہٕنٛزی وَتے، نامرد ویگنو تَتے۔ مےٚ تہِ چھُ یِتھَے پٲٹھۍ ووٚنمُت، پۄختہٕ کارن مردن ہٕنٛزے وَتے، وٕچھ تہٕ نامرد کِتھ پٲٹھۍ ویپہِ تَتے۔ یاد کٔرۍتو، نیام صٲب چھُ فرماوان، چھا ہُہ کَتھ تہِ یِہوٚے، یہِ کَتھ تہِ یِہوٚے۔ یہِ چھُس بہٕ تصدیٖق کران اَتھ نیام صٲبنِس فرماونَس، بالکل اَتھ غزلَس منٛز تصدیٖق کران کہِ تٔمۍ چھُ صحیح ووٚنمُت۔ علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ وٕنکیٚس ضلعے بانڈی پور کِس أکِس گامَس منٛز، یَتھ زَن ناو چھُ لاوڈور۔ یَتھ لاوڈورِ کِس گامَس منٛز چھُ اَکھ صوٗفی بُزرگ فقیٖرِ قلندر احد صٲبِ لاوڈورِ، ییٚمِس نِش أسۍ مۄختصرن کینٛہہ تبرکتن کینٛہہ کَتھٕ کَرو أسۍ پیش۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ اَدٕ حظ لاوڈورِ صٲب، پَنُن تعارُف کَرنٲیتو اَسہِ، تۄہہِ کیٛاہ چھُو اسمِ شریٖف؟ مےٚ چھُ ناو عبدالاحد بہروٗ، ذات اَسہِ ٲسمٕژ۔ تہٕ وۄنۍ چھُ گوٚمُت یِتھ کٔنۍ یِمَن شعرَن منٛز، یَتھ منٛز چھُ گوٚمُت احد لاوڈٲرۍ، احد لاوڈٲرۍ۔ روزان چھِو تُہۍ ییٚتہِ؟ روزان بنڈپوٗرۍ تحصیٖلَس منٛز، یَتھ گامَس ناو لاوڈور، تہٕ تَوَے گوٚو مےٚ لاوڈٲرۍ اَتھ صحیح، اَتھ مےٚ پنٛنِس اَتھ تخلص۔ آ، یہِ چھُ بنڈپوٗرۍ تحصیٖلَس منٛز، بنڈپوٗرۍ ضلعَس منٛز یہِ لاوڈور۔ لاوڈور۔ آ۔ تُہُنٛد مرشد پاک کُس اوس؟ میون مرشد پاک اوس جناب حضرت لال صٲبِ ارگٔمۍ رحمتہ اللہ علیہ۔ آ۔ گۄڈٕنیُک مرشد چھُ تۄہہِ سُے اوسمُت؟ مےٚ اوس اَمہِ برونٛہہ تہِ اَکھ تہٕ، مگر کینٛہہ کال پوٚکُس تَس سۭتۍ تہٕ پَتہٕ گٔے تِم رحمتِ حق، پَتہٕ کوٚرُس بہٕ تٔمی حوالہٕ خوابَس منٛز لال صٲبَس، تہٕ یُس کینٛژھا مےٚ اَتھ وَتھ آیہِ، سُہ أنِم لال صٲبَن۔ آ۔ لال صٲبَس کُس حظ اوس گۄڈٕنیُک طٲلب؟ گۄڈٕنیُک طٲلب، تٔمِس اوس ناو غلام احمد چوپان، وَنان ٲسِس احمد پوہل، سوٚدرٕ پٲیِم۔ یہِ اوس گۄڈٕنیُک طٲلب مےٚ بوٗزمُت۔ تٔمِس پَتہٕ آیہِ پَتہٕ بیٚیہِ، تہٕ تَمہِ برونٛہہ تہِ ما آسہِ ہے کانٛہہ، مگر اَکھ چیٖز، گۄڈٕنیُک طٲلب چھُ مےٚ بوٗزمُت سُے۔ آ۔ أسۍ کَرو تُہٕنٛدِ، تۄہہِ چھُو صوٗفی کلام ؤنۍمٕتۍ۔ بِلکُل۔ یِمنٕے مُتعلِق کَرو أسۍ کینٛہہ کَتھٕ۔ تۄہہِ چھُو کلامہ اَکھ ووٚنمُت، بَنے آسا، بہٕ کُس وَنہِ ہے، اَدٕ کَتہِ نَنہِ ہے آسُن میون۔ آسُن میون۔ خُدی ترٛٲیِتھ خۄد نَے بَنہِ ہے، اَدٕ کَتہِ نَنہِ ہے آسُن میون۔ اَتھ کٔرۍتو اَسہِ زٲنیاب۔ یہِ چھُ حضرت اللہ تعالیٰ پانَے فرماوان، زٮ۪و زبان چھَس میٛٲنۍ لٲگِتھ۔ زٮ۪و زبان لٲجمٕژ میٛٲنۍ، مگر فرماوان چھُ پانَے حضرت اللہ تعالیٰ، بہٕ نَے آسہٕ ہا، بہٕ کُس وَنہِ ہے؟ اَدٕ گٔے نَنہِ ہے آسُن میون۔ اگر چون وَنہِ ہے، تیٚلہِ گٔیو غلط، گٔدٕر نیار۔ یہِ چھُ پانَے حضرت اللہ فرماوان، بہٕ نَے آسہٕ ہا، بہٕ کُس وَنہِ ہے، اَدٕ گٔے نَنہِ ہے آسُن میون۔ یُس اَسہِ کھڑا چھُ تھٲیِتھ، ونحن اقرب من حبل الورید۔ قرآن دَپان، بہٕ چھُسے شاہ رگو کھۄتہٕ ژےٚ نزدیٖک۔ تہٕ ہُپٲرۍ چھُ بیٛاکھ آیت، وجعلنا من الماء کل شیء حی، بہٕ چھُس ہر کُنہِ جایہِ منٛز زِندٕ۔ وۄنۍ کُس تھٲیِتھ اَسہِ کھڑا؟ یِہوٚے حضرت اللہ تعالیٰ سُنٛد آسُن۔ یِہوٚے چھُ یہِ پانَے وَنان، بہٕ نَے آسہٕ ہا، بہٕ کُس وَنہِ ہے، اَدٕ کَتہِ نَنہِ ہے آسُن۔ زٮ۪و زبان چھَس یہِ۔ اگر ہُتُتھ کٲنٛسہِ کَرو نا کرٛیک، کانٛہہ کَرِ آلو، دَپوس، کُسُے چھُو؟ یہِ کَرِ اورٕ، دَپہِ بہٕ۔ ییٚلہِ أمِس منٛز زِندگی چھےٚ أمۍ سٕنٛز خۄداے سٕنٛز، تیٚلہِ وَنہِ بہٕ۔ سُے گوٚو، بہٕ نَے آسہٕ ہا، بہٕ کُس وَنہِ؟ اَچھا، پٔکِو برونٛہہ۔ اَسہِ حظ چھُ اَمہِ پَتہٕ شمس صٲبُن اَکھ۔ اچھا۔ شمس صٲب چھُ وَنان أکِس کلامَس منٛز، أچھو بوزَکھ کَن وٕچھنَے۔ بِلکُل۔ مقامِ محموٗد سپدی حضوٗر۔ بِلکُل۔ رفتار گُفتار تَمہِ جایہِ چھُنَے۔ بہٕ کیٛاہ وَنَے تی گوٚو ظہوٗر۔ بِلکُل، بِلکُل۔ اَتھ کٔرۍتو اَسہِ تشریح تھوڑا۔ اَمیُک تشریح چھُ یِتھ کٔنۍ، یُس عالمِ غٲبَس منٛز گوٚو، یورٕ ژھیوٚن ییٚمہِ ظٲہری عالمہٕ منٛز۔ ژھیوٚن، ژھیوٚن تہٕ گوٚو ژاو اوٗرۍ پننِس یَتھ وجوٗدَس منٛز، گوٚو غٲب عالمِ غٲبَس منٛز۔ تور نہ چھِ لگان کَن تہٕ نہ أچھ، نہ أچھ تہٕ نہ کَن تہٕ نہ عقل، نہ ہوش تہٕ حواس، کانٛہہ دٔلیٖل چھَنہٕ تور لگان یورُک۔ تَتہِ چھُ بس عالمِ غٲبٕے یوت اکھ۔ تُہۍ ؤنِو بیٚیہِ، یہِ کیٛاہ چھُ فرمومُت شمس صٲبن؟ یہِ حظ چھُ وَنان، کَن وٕچھنَے، آ۔ اَہَن حظ، أچھو بوزَکھ کَن وٕچھنَے، مقامِ محموٗد۔ أچھو بوزَکھ کَن وٕچھنَے، مقامِ محموٗد سپدی حضوٗر۔ بِلکُل، بِلکُل۔ رفتار گُفتار تَمہِ جایہِ چھُنَے۔ چھُنَے، بہٕ کیٛاہ وَنَے، تی گوٚو ظہوٗر۔ تَمیُک مطلب گوٚو، اَتھ عالمِ غٲبَس چھِ کَن وٕچھنَس، أچھ چھَس بوزنَس۔ تَمیُک مطلب چھُ یِتھ کٔنۍ، اگر تۄہہِ دِلَس منٛز چھِ کینٛہہ کَتھ، تُہۍ چھِو زبٲنۍ سۭتۍ وَنان، یہِ آو وٕچھنہٕ، طارق صٲب کیٛاہ چھُ وَنان، أمِس کیٛاہ أنٛدرٕ دِلَس منٛز؟ أمِس کیٛاہ چھُ دِلَس منٛز؟ مےٚ آو یہِ وٕچھنہٕ کَنو سۭتۍ، نَنیٛاو، کَنو سۭتۍ نَنیٛاو۔ أچھَن چھِ محسوٗس شکل، وٕچھ، چٲنۍ یہِ، أچھَن چھِ محسوٗس۔ مطلب، أسۍ چھِ یہِ بیٚہمو، اَژو اوٗرۍ عالمِ غٲبَس منٛز، أچھَن چھُ محسوٗسٕے یوت، کَنوٕے چھُ وٕچھنہٕ یِوان اَتہِ کیٛاہ، اَتہِ کیٛاہ چھُ وَزان، سوز کیٛاہ۔ تہٕ مقامِ محمودٕچ دٔلیٖل چھِ یِہوٚے۔ لال صٲب فرماوان، أتھۍ منٛز وَنہٕ بہٕ ارگٔمۍ صٲب رحمتہ اللہ علیہ، دَپان، مقامِ محموٗد وَتہٕ وٕچھنونَس، ترٛوونَس در عرفان۔ ووٚن لال ارگٔمۍ چٲنۍ ارشادن پادن وَن سا سر۔ وَتہٕ وٕچھنونَس گٔے نَم پانسٕے منٛز چھِ تِم وَتہٕ۔ نَمہٕ وَتہٕ چھا کِنہٕ نہ؟ یِمَے وٕچھنونَس، ترٛوونَس در عرفان اَندَر، یِتھ کٔنۍ یہِ شمس صٲب وَنان، أچھو بوزَکھ کَن وٕچھنَے، تہٕ مقامِ محموٗد سَپدی حضوٗر۔ یِتھَے کٔنۍ چھُ یہِ تَتھ عالمِ غٲبَس، أچھ چھَس بوزنَس، کَن چھِس وٕچھنَس۔ ییٚلہِ تَتھ عالمَس منٛز گژھِ کانٛہہ، أتی تَرِ تَس پانَے فِکرِ۔ اچھا۔ بیٛاکھ کلامہ چھُ تۄہہِ لیوٚکھمُت، ییٚلہِ نہٕ ویوٚد چون آسُن آسہِ ہے مے، جعل سٲزی چٲنۍ کتہِ باسہِ ہے مے۔ بِلکُل۔ تیٚلہِ نہ ہرگز گژھِ تہِ ونہٕ ہا بہٕ یِم ترانے۔ تیٚلہِ نہ ہرگز ونہٕ ہا بہٕ یِم ترانے۔ تہٕ گوٚو ٹھیٖک۔ یہِ چھُ جعل ساز لفظ یُس چھُنا، اہن حظ۔ کٲشِر پٲٹھۍ چھِ وَنان جالَس وَنان زال۔ کیٛاہ چھِ وَنان؟ زال۔ زال۔ یُس نہ دٔریاوَس چھُ لایان یہِ، مطلب، أسۍ کَرو مُقرر کانٛہہ گاڈٕ ہیوٚن، یہِ چھُ لایان دٔریاوَس زال۔ اورٕ کھسہٕ اَمہِ منٛز گاڈٕ۔ اَتھ چھُ ناو زال۔ اُردو پٲٹھۍ چھِس وَنان جال۔ اُردو پٲٹھۍ چھِ وَنان جال۔ مےٚ ووٚن جال ساز۔ ساز گوٚو بَناوَن وول، یہِ زال۔ تہٕ جال گوٚو جالٕے۔ اُردو پٲٹھۍ لفظ۔ یعنی زال۔ اہن حظ۔ بَناوَن وول گوٚو ساز۔ أتی چھُ اوس ناو جال ساز۔ سمجھ آوا؟ جال بَناوَن وول گوٚو ساز۔ تہٕ جال گوٚو جالٕے۔ اُردو لفظ، مگر کٲشِر پٲٹھۍ زال۔ تَوَے وَنان چھُ لال صٲب تہِ أکِس کلامَس منٛز، مےٚ پیوٚو یاد۔ دَپان، زال فرقان، وال در حال، کھال اسرار الہی۔ دَپان، یہِ چھُ زال فرقان۔ یہِ چھُنہٕ خۄدا، اللہ تعالیٰ رٔچھِنۍ زٲلتھٕے ژھُنُن، نہ۔ یہِ چھُ زال۔ یِتھ کٔنۍ ہُہ زال ووٚن مےٚ دٔریاوَس لایان۔ یِتھَے کٔنۍ وال در حال یَتھ منٛز۔ کھال اسرار الہی، یِتھ کٔنۍ ہُہ گاڈٕ چھُ اورٕ کھالان۔ کھال، اَتہِ چھِ اسرار الہی کھسہِ اَمہِ منٛز اورٕ۔ یِتھَے پٲٹھۍ چھُ یہِ جال، ساز گوٚو بَناوَن وول۔ بیٛاکھ اکھ کلامہ چھُ تُہُنٛد، پۄختہٕ کارن مردن ہٕنٛزے وتے، وٕچھ تہٕ نامرد کِتھ پٲٹھۍ ویپہِ تتے۔ بِلکُل۔ یاد کٔرۍتو، نیامہٕ صٲب چھُ فرماوان، بِلکُل۔ نردٕ باز چھا مردن سۭتی کھیلان؟ بِلکُل، بِلکُل۔ اتھ منٛز چھُ تۄہہِ نیامہٕ صٲبُن ترٛوومُت یہِ۔ آ، بِلکُل، یہِ چھُ نیامہٕ صٲبُن مےٚ اتھ منٛز حوالہٕ دیُتمُت، تصدیٖق کوٚرمُت کہِ نیامہٕ صٲبن چھُ بِلکُل صحیح تہٕ سچٲیی ووٚنمُت، فرمومُت۔ تِمو چھُ فرمومُت، مردن ہٕنٛزے وتے، نامرد ویپہِ نو تتے۔ واو بیول یِیو اتھے، درکار یِیو تتے۔ یِتھے کٔنۍ اتھ نیامہٕ صٲبنِس فرماونس بِلکُل اتھ غزلس منٛز تصدیٖق کران کہِ تٔمۍ چھُ صحیح ووٚنمُت۔ یہِ چھُ اَسہِ بیٛاکھ شمس صٲبُن کلامہ اکھ۔ اچھا۔ کتہِ اکھ کور گژھکھ، کیٛاہ چھُ چون ناو؟ بِلکُل۔ کتہِ چھُکھ روزان، سُے مکانہٕ ہاو۔ ناو کتھ چیٖزس چھُے، تَمِکُے معنی وَن۔ بِلکُل۔ وعلیکم سلام اثبات۔ اثباتن۔ السلام علیکم درٛاو در صفاتن، وعلیکم سلام اثباتن۔ یہِ چھُ وَنان شمس صٲب، کتہِ آکھ، کوٚت گژھکھ، کیٛاہ چھُ ناو؟ کتہِ چھُکھ آسان، سُے مکان ہاو۔ یہِ چھُ گۄڈٕ یتھ حدیث قدسی، كنت كنزا مخفيا قرآن۔ ییٚتہِ یہِ چھٔپِتھ یہِ نوٗر اوس، چھٔپِتھ۔ اَتی گوٚو اَتھ عشق پٲدٕ، أمۍ دوٚپ، بہٕ نیرٕ ہا نوٚن، بہٕ وٕچھٕ ہا بہٕ کیُتھ چھُس، مےٚ گوٚژھ کانٛہہ پرزٕناوُن۔ اَتھ چھُ قرآن تہِ یورٕ گواہ۔ تٔتھۍ وَنان یہِ، کَتہِ چھُ یہِ، تُہۍ پٔرِو یہِ بیٚیہِ۔ کَتہِ اکھ کوٚت گژھکھ، کیٛاہ چھُے ناو؟ کیٛاہ چھُے ناو؟ کَتہِ چھُکھ روزان، سُے مکان سُے مکان ہاو۔ ناو کتھ چیٖزس چھُ تَمہِ کُے معنی۔ بِلکُل۔ وعلیکُم ناوٕ السلام۔ کیٛاہ گوٚو یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ یہِ نوٗر درٛاو، نوٚن جسم گٔنٛڈِتھ، اللہ اوس ناو اوٚتام، اَتھ پیوٚو ناو محمد۔ پتہٕ ییٚلہِ نہٕ نوٚن درٛاو نٮ۪بر، آو عالمس، یہِ چھُ واتہِ اورٕ گژھِ نا پیچیدَے پہن، یہِ بنہِ وَنُن تِتھ کٔنۍ نوٚن کینٛہہ۔ تہٕ بہرحال کرو اَتھ بیٚکہِ ساتہٕ۔ اِنشاءاللہ۔ تہٕ یہِ چھُ فرماوان شمع صٲب، ناو کتھ چیٖزس چھِ تَمہِ کُے معنی وَنان۔ تۄہہِ چھُو ناو طارق احمد، یہِ چھُنہٕ جسمس ناو کینٛہہ، یہِ چھُ یتھ جسمس پنٕنۍ ناو الگ۔ اتھ چھُ پنٕنۍ ناو الگ، نرِ چھِ، زنٛگ چھِ، کن چھِ، أچھ چھِ، بۄمہٕ چھِ، نکھ، واریاہن تام چھِ ناو۔ یعنی سورُے أنٛدرٕ، کرٛٮ۪ن ماز، شوٗش وغیرہ، ہاں، دِل وغیرہ، ہُہ سورُے، کن، یعنی مَس تامَتھ، گونٛژھٕ وونٛژھٕ، یہِ ریش ویش، سٲرسٕے چھُ ناو۔ ناو ورٲے چھا کانٛہہ تان یتھ جسمس؟ توے چھُنہٕ ہُہ ناو اتھ کینٛہہ۔ طارق احمد۔ شمس صٲب فرماوان، ناو کتھ چیٖزس چھُ یہِ؟ یہِ چھُ تٔتھۍ چیٖزس، یُس ژےٚ کھڑا چھُ تھٲوِتھ، یُس کُن تہٕ کنزن مخفیہ اوس چھُپِتھ۔ سُہ درٛاو نوٚن، زِ ژےٚ ہنا ژایہِ مےٚ منٛز، بہٕ چھُس کھڑا بولان بوزان وٕنکٮ۪س کَمہِ سۭتۍ؟ مےٚ ما چھُ سٮ۪ل لٲگِتھ یا پاوَر؟ تۄہہِ تہِ ما چھو سٮ۪لہٕ یا پاوَر لٲگِتھ؟ یہِ چھُ أمِس حضرت اللہ تعالیٰ سُنٛد آسُن۔ أتھۍ چھُ ناو احد، أتھۍ چھُ ناو طارق احمد، أتھۍ چھُ ناو ستار غفار، محمد شفیع، امتیاز وغیرہ چھِنہ؟ یہِ چھُ ناو تٔتھۍ، یُس ییٚتہِ زِندٕ چھُ تھٲوِتھ۔ جسمس چھِ پنٕنۍ ناو الگ۔ آ۔ بیٛاکھ اکھ کلامہ چھُ تُہُنٛد، یُس زیادَے پہم چھُ لگان دِلس۔ اچھا۔ ژٕ تیٚلہِ بنکھ جان اِنسان، ییٚلہِ بنکھ لامذہب۔ لامذہب۔ رۄبہٕ سٕنٛز گژھی پہچان، ادٕ بنکھ لامذہب۔ ییٚلہِ بنکھ لامذہب۔ آ۔ مگر اتھ منٛز چھُو تُہۍ لیکھُت ترٛاوان پنُن، احد لو ڈٲرۍ ؤنی کتھ، بِلکُل۔ بیکلن کِس قیامت۔ بِلکُل۔ تیٚلہِ بنکھ جان اِنسان، ییٚلہِ بنکھ لامذہب۔ یِم عٲقل چھِ تہٕ یِم بیکل کم چھِ؟ بہٕ وَنو تۄہہِ، یہِ چھُ سمجھُن۔ عٲقل بیکل وَنو نہٕ، سارنٕے وَنو نہٕ بیکل کینٛہہ۔ مگر یہِ چھُ سمجھُن، وۄنۍ کِتھ کٔنۍ چھُ اَتھ وضاحت اَمِچ؟ سُہ چھےٚ یِتھ پٲٹھۍ۔ اَہَن حظ، وَن حظ۔ اگر حضرت اللہ تعالیٰ ہٕے چھُ سٲرسٕے منٛز، نحن اقرب من حبل الورید، ؤنِو سا وَنان۔ بہٕ ہسا چھُسے ژےٚ شاہرگو کھۄتہٕ نزدیٖک۔ بے شک۔ یہِ ما چھُ ژےٚ تہٕ مے یوت؟ یہِ چھُ أکِس ہیٚنٛدِس تہِ، بَٹَس تہِ، سِکَس تہِ، ڈوگرَس تہِ، پرٛٮ۪تھ کُنہِ مِلتَس زِندٕ تھٲیِتھ، کھڑا تھٲیِتھ۔ مگر کُس؟ أمِس حضرت اللہ تعالیٰ سُنٛد آسُن بمطابق قرآن، نحن اقرب من حبل الورید۔ أتھۍ کیٛاہ چھُ ناو تہِ تہٕ یہِ چھُ یَپٲرۍ تہِ وَننہٕ آمُت، یہِ چھُ کھڑا تھٲیِتھ سارنٕے۔ سارنٕے۔ زندگی چھِ اَمہِ چیٖز، چھا کِنہٕ نہ؟ اگر أسۍ مذہبن کٲم ہٮ۪مو، دَپو یورٕ کَنہِ آو بَٹہٕ، پٔنڈِت بوے یا ہیوٚنٛد آسہِ، ہَتھ دَپو بَلاے ژھٕن غٲر مُسلِم، کَڑ سا نٮ۪بَر ییٚتہِ، یہِ چھُ غٲر مُسلِم۔ مگر أمِس کُس کھڑا تھٲیِتھ؟ زِندٕ کُس چھُس تھٲیِتھ؟ یِہوے حضرت اللہ، تٔمۍ سُنٛدُے آسُن، نحن اقرب من حبل الورید۔ چھُنہ أمِس تہِ کھڑا تھٲیِتھ؟ سِکَس تہِ، بَٹَس تہِ، ڈوگرَس تہِ۔ اَسہِ کیٛاہ وۄنۍ مذہبَن سۭتۍ؟ اَسہِ چھِ ہُتھ ہیٚنۍ کٲم أمِس خۄداے سٕنٛدِس آسنَس۔ اگر وۄنۍ اَکھ اَکھ أچھ کَڑو سارنٕے، تمام مِلتَن اَکھ اَکھ أچھ کَڑو، ہوٗنِس، برٲرِس، کاوَس، گانٹہِ، مطلب پٔتھٕرۍ جانوَر، آسمٲنۍ جانوَر، اِنسانَن منٛز تمام مِلتَن، أتی کَرو اَتھ ٹٮ۪سٹ، اَتھ آبَس، یہِ ما نیرِ بدل۔ ترٛکھ دِمو کٲنٛسہِ تہٕ وۄزلُے نیرِ خوٗن، اَتہِ نیرِ نہٕ نیوٗل تہٕ الگ کینٛہہ۔ أکۍ سُنٛد آسہِ نیوٗل، بیٚکہِ سُنٛد آسہِ لیوٚدُر، بیٚکہِ سُنٛد آسہِ وۄزُل۔ نہیں۔ یِہوٚے چھِ أتھۍ ہِنٛدۍ کٲم أمِس خۄداے سٕنٛدِس کُنرَس۔ سُہ کِتھ کٔنۍ چھُ ہر مِلت ذر ذرات کھڑا تھٲیِتھ؟ اگر اَتہِ مذہبن کٲم ہیٚژ، اَتہِ رٲو أمِس خۄداے سۄ پہچان۔ تَوَے چھُس بہٕ وَنان، یُس عٲقل سمجھایہِ تہٕ سمجھُن، اَتہِ چھُنہٕ بیوٚن زانُن کانٛہہ۔ مطلب، بہٕ وَنَے بیٛاکھ مِثالہِ منٛز، زٔمیٖن چھِ اَکٕے، اَتھ چھِ پوش پھۄلان رنٛگا رنٛگ۔ لیوٚدُر چھُ، گۄلٲبۍ چھُ، وۄزُل چھُ، سفید چھُ، کیٛاہ تامَتھ چھُ، کۭتیٛاہ رنٛگ۔ مگر زٔمیٖنَے اَکٕے، رنٛگ کٔمۍ دِتۍ تِمَن پوشَن؟ یِتھَے کٔنۍ چھُ یہِ مذہبَن، کیٛازِ ہٮ۪مو أسۍ کٲم؟ ہُمِس خۄداے سٕنٛدِس کُنرَس، ییٚمۍ اَمہِ میٚژِ، اَکی میٚژِ منٛزٕ کھٲلۍ رنٛگا رنٛگ پوش۔ یِتھَے پٲٹھۍ چھُ یہِ رنٛگا رنٛگ سورُے۔ اَدٕ مِلت چھِ بیوٚن بیوٚن، مذہب چھِ پَنُن پَنٕنۍ بیوٚن بیوٚن، اَسہِ کیٛاہ تَتھ سۭتۍ؟ اَسہِ چھِ کٲم أمِس خۄداے سٕنٛدِس کُنرَس سۭتۍ۔ یِہوے حظ چھُ تھٲیِتھ مےٚ تہِ کھڑا، نریندر مودیَس تہِ کھڑا، راجناتھ سنگھس تہِ، بٹس تہِ، ڈوگرس تہِ، پرٛٮ۪تھ کُنہِ مِلتس، زُو زٮ۪تہٕ، یہِ چھِ أمۍ سٕنٛزٕے حرکت۔ موٗمٮ۪نٛٹ أمۍ سٕے خۄداے سٕنٛز، چھِنہ موٗمٮ۪نٛٹ أمۍ سٕنٛزٕے؟ اَتہِ کَتھ چھُ بِہُن اَسہِ مذہبن کٲم ہیٚنۍ؟ تَوَے چھُ مےٚ ووٚنمُت یہِ، تیٚلہِ بَنَکھ جان اِنسان، ییٚلہِ بَنَکھ لا مذہب۔ أمِس رۄبہٕ سٕنٛز گٔژھی پہچان۔ ییٚلہِ بَنَکھ لا مذہب، شرط چھُ یِہوے۔ مذہبن مہ ہیٚکہِ کٲمٕے۔ اَتی پرٛژھو لال صٲبِ ارگٔوۍ رحمتہ اللہ علیہ۔ مےٚ چھِ یِم ؤنۍمٕتۍ ستھ مِصر چھا، ٲٹھ چھا؟ تٔمۍ چھُ یِمن ییٖتٮ۪ن مِصرن اَکُے بنوومُت، اَکُے کوٚرمُت۔ تِمو چھُ فرمومُت، ترٛوو لال ارگٔوۍ دیٖنہٕ مذہب یارسٕے پتہٕ درٛاو۔ چھِ ٹیوٚک کٔرِتھ بوٚڑ دیٖندارا چھَس نہٕ دگٲیی۔ معشوقہٕ کٔرِتھم ژھل تہٕ روٗزٕے نہ ژےٚ ادٲیی۔ اَتھ چھُ برابر یہِ اکھ مِصر ہُمن میانٮ۪ن ستن پانٛژن شٮ۪ن برابر اَکُے فرمومُت لال صٲبن۔ تَوَے چھُس بہٕ وَنان، اگر کانٛہہ مذہبن کٲم ہیٚیہِ، گٔے بیکلن کِژھ قیامت۔ عقلن کِژھ صداقت، سُہ دَپہِ، ہو، اَتہِ چھُ خۄداے سُنٛدُے آسُن ہُمِس منٛز تہٕ أمِس منٛز۔ اَدٕ چھُ یہِ بَٹہٕ، اَدٕ چھُ یہِ سِکھ، اَدٕ چھُ یہِ ڈوٗگرٕ، مگر اَتہِ چھُ أمِس زِندٕ تھٲیِتھ بَس یِہوٚے خۄداے، یُس مےٚ چھُ تھٲیِتھ۔ یہِ چھِ أمِس وضاحت۔ اچھا۔ لال بابُن چھُ بیٛاکھ اکھ کلام۔ اچھا۔ ییٚمہِ شہرٕے لوٚگُس دردامہٕ، بچوونس معرفت پیٖرن۔ اچھا، اچھا۔ پزر ؤنۍ ؤنۍ بہٕ گوس بدنام۔ بچوونس معرفت پیٖرن۔ وُچھُم تَمہِ وِزِ سُہ نامحرم۔ پزر ؤنۍ ؤنۍ بہٕ گوس بدنام۔ آ۔ اَمیُک مطلب چھُ پریکٹیکل مطلب وَنہٕ بہٕ۔ اَکہِ دۄہ اوس فاروق گنایی اوسمُت چھُ سرینگرٕ کس تام فقیٖرس، مطلب گٮ۪وُن یہِ۔ 2 بجے راتھ آو مےٚ فون۔ دوٚپُن، ہے، یِتھ کٔنۍ حظ چھِ دٔلیٖل، ییٚتہِ حظ وَنیو مےٚ لال صٲبُن یہِ کلام، مگر اَتھ حظ دوٚپُکھ مےٚ، یہِ کیٛاہ ووٚنمُت أمۍ، بچوونس معرفت پیٖرن، وُچھُم تَمہِ وِزِ سُہ نامحرم، پزر ؤنۍ ؤنۍ بہٕ گوس بدنام۔ یہِ کیٛاہ چھُ؟ مےٚ دوٚپُکھ، ہے، یہِ چھُ لال صٲبن فرمومُت، یہِ چھُ فاروق گنایی مےٚ وَنان۔ دوٚپُن، مےٚ ووٚن یِمن، یہِ چھُ لال صٲبن فرمومُت۔ ہے، بہٕ کیٛاہ وَنو تۄہہِ؟ ہے، وۄنۍ حظ درٛاس بہٕ نٮ۪بر کُن، مہربٲنی کر تہٕ حظ مےٚ وَن تہٕ یہِ کیٛاہ؟ اَتہِ روٚٹھَس نہ بہٕ۔ مےٚ ووٚن أمِس، مےٚ دوٚپ، کیٛاہ کَرٕ؟ مےٚ ووٚنمَس گۄڈَے، مےٚ دوٚپ، یہِ چھُکھ ژٕ اَتہِ ہِٹ کَرَکھ پانہٕ پَنُن، سۄ ہے مےٚ چھِ پَتہ، ژٕ چھُکھ کَران مےٚ نِش معلوٗمیت۔ بہرحال ووٚن مےٚ أمِس، مےٚ دوٚپمَس، یہِ جبریٖل اوس وحی اَنان حضرت نبی کریم صلی اللہ علیہ وسلمس، مگر تَس اوس نہٕ پانَس پَتہ یہِ عجم کیٛاہ گوٚو۔ یا چھے سُے دٔلیٖل۔ پانَس اوس نہٕ جبریٖلَس پَتہ کینٛہہ۔ ووٚن مےٚ یہِ أمِس، یہِ مانہِ، یہِ ژاو اَندَر، أمِس، یہِ گوٚو مطمئن، دوٚپُن، ووٚننَس، دوٚپُس، ہے، یِتھ کٔنۍ حظ چھِ دٔلیٖل۔ دوٚپُس، بَس، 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 أسۍ گٔے مطمئن۔ اَصلُک معنی چھُنہٕ یہِ کینٛہہ۔ اَصلُک چھُنہٕ یہِ کینٛہہ۔ بہٕ وَنَے اِشارنٕے منٛز، بہٕ چھُس تۄہہِ سۭتۍ کَتھ کَران، ژٕ مےٚ سۭتۍ۔ اَتھ کَم تان وُستان استعمال گژھان اَتھ کَتھِ؟ زیوٕ، وٕٹھ، دَنٛد، تال وغٲرٕ، یا اَتھو سۭتۍ چھِ ہاوان تہِ۔ گوٚو نا یہِ تہِ استعمال؟ مگر یِمَن تانَن چھَنہٕ پَے کِہیٖنۍ أسۍ وَنان کیٛاہ۔ یِمَن تانَن چھَنہٕ پَتہ کِہیٖنۍ کہِ أسۍ کیٛاہ وَنان۔ یَتھ زیوِ چھَنہٕ خبرٕے بہٕ کیٛاہ وَنان۔ نہ وٕٹھَن چھَنہٕ پَتہٕے أسۍ کیٛاہ وَنان۔ یہِ چھُ وَنَن وول ووٚنمُت بدل۔ کَن بوزان تہٕ پانَس چھَنہٕ کَنَن پَتہٕ أسۍ کیٛاہ بوزان۔ یہِ اَتھ چھُ ہاوان میون یہِ کیٛاہ، اَتھ چھَنہٕ پانَس پَتہٕے بہٕ ہاوان کیٛاہ۔ یہِ چھُ سُے معنی اَتھ اَصلُک۔ ہُہ گوس بیٛاکھ۔ آ۔ اچھا۔ بیٛاکھ اکھ کلامہ چھُو تۄہہِ ووٚنمُت، تَتھ منٛز چھُو تۄہہِ ووٚنمُت، "چھُس بہٕ کُنُے، اوسُس تہِ کُنُے، روزِ کُنُے جان۔" آ۔ اَتھ تہِ کٔرۍتو بہٕ وَنَے گۄڈٕنیتھٕے چھُ مےٚ ناو احد اکیلا۔ سُہ گوٚو کُنُے آسُن۔ مےٚ چھُ ووٚنمُت یی کُنُے۔ یہِ چھُ خۄداے بَس کُنُے۔ روزِ کُنُے جان میون۔ آ، پَتہٕ یہِ چھُنہٕ مطلب خۄداے ما، نعوذ باللہ، نعوذ باللہ ما چھُ مَران۔ سُہ چھُ زِندَے زِندٕ۔ زِندگی تٔمۍ سٕنٛزٕے سٲرسٕے۔ یہِ أتھۍ پٮ۪ٹھ وَنان ٲسۍ۔ أمۍ سُنٛدُے جان، یہِ روزِ نا جان، اَدٕ کیٛاہ روزِ؟ أمۍ سُنٛدُے آسُن کھَر بَس۔ أمۍ سُنٛدُے آسُن روزِ زِندٕ کھڑا۔ أمِس حضرت اللہ تعالیٰ سُنٛد۔ تَوَے چھُس بہٕ اَپٲری وَنان، روزِ کُنُے جان میون، ییٚمہِ سۭتۍ بہٕ زِندٕ چھُس۔ أتھۍ چھُس بہٕ وَنان، اوسُس تہِ کُنُے۔ تہٕ اوسُس تہِ کُنُے، چھُس تہِ کُنُے، تہٕ روزِ کُنُے جان میون۔ بَس حضرت اللہ۔ بمطابق بنامِ احد۔ چھُم نا ناوٕے تی تہٕ وۄنۍ کوٚر مےٚ أمۍ سٕے خۄداے سٕے ناو احد۔ چھُنا سُے احد؟ یہِ چھُ وۄنۍ مےٚ کوٚرمُت ناو یَپٲرۍ مٲلۍ ماجہِ، نَتہٕ چھُ احد خۄداے۔ روزِ کُنُے جان میون وَنان سُے۔ عبدالکریم صٲب چھُ وَنان، خۄدا چھُ لَچھِ بٔدۍ، محمد چھُ خال۔ آ۔ صاحبِ حال تی زانُن گٔے۔ تہِ زانان۔ زٲنِتھ گٔے۔ تہِ زٲنِتھ۔ صاحبِ حال زٲنِتھ گٔے۔ آ، لَچھِ بٔدۍ خۄدا چھِ، دِل کۭتیٛاہ چھِ؟ شُمار بٔدی۔ مگر یِمَن دِلَن منٛز چھُ خۄداے بٔسِتھ۔ چھا؟ کۭتیٛاہ چھِ دِل؟ اَبدٕ بٔدی، شُمارٕے چھُنہٕ۔ عبدالکریٖمَن فرموو لَچھِ بٔدی، مگر چھُنہٕ شُمارٕے۔ مگر محمد چھُ خال۔ چھِ خال نہٕ کینٛہہ، چھُ خال۔ چھُ خال۔ سُہ گوٚو نِشان۔ سُہ گوٚو نِشان۔ محمد۔ ییٚلہِ یہِ نوٗر کھڑا گوٚو محمد شکلہِ، آ، نوٚت درٛاو أکِس چھُ شکلہِ محمد، یِتھ کٔنۍ لال صٲب فرماوان۔ شکلہِ محمد عالمس نوٗران۔ احد نِشے احمد پیدا۔ احد نِشے احمد پیدا گوٚو، شکلہِ محمد عالمس۔ آ، احد نِشے احمد پیدا گوٚو، شکلہِ محمد عالمس نوٗران کیٛاہ۔ سُے دٔلیٖل چھِ یہِ۔ آو محمد لٔگِتھ تہٕ درٛاو نوٚن، یُس اَسہِ یہِ خال وَنان چھِ تٔتھۍ کَتھ۔ محمد چھُ خال۔ پہچان۔ پہچان تہٕ نِشان۔ پہچان تہٕ نِشان، یہِ گوٚو خال گوٚو سُے۔ آ، خۄدا لَچھِ بٔدۍ، محمد چھُ خال۔ سُہ چھُ خال ہٲیِتھ نوٚن۔ مطلب، ییٚمہِ سۭتۍ ژٕ زِندٕ چھُکھ، سُہ چھُے تِمن نوٚن یِوان اَتھِ۔ مگر ییٚلہِ ژٕ یِتھ کٔنۍ چھُکھ زِندٕ، تیٚلہِ ووت طاہر صٲب یورٕ، یہِ کیٛاہ پَش وَنان؟ یِتھٕ پٲٹھۍ چھُ۔ آ۔ پہچان۔ اَسہِ ؤنۍتو کَتھ، لوڈٲرۍ صٲب، أسۍ چھِ گژھان یِمن صوٗفی محفلن منٛز۔ اچھا۔ اَتہِ چھِ کینٛژن فقیٖرن سۭتۍ کران کَتھ۔ اَوے۔ کانٛہہ فقیٖر صٲب چھُ وَنان، مےٚ ہسا چھِ ؤنۍمٕتۍ 60 مُقام۔ اچھا۔ کانٛہہ چھُ ؤنۍمٕتۍ، مےٚ ہسا چھِ ؤنۍمٕتۍ نَو۔ ٹھیٖک۔ تۄہہِ ؤنۍتو، تۄہہِ پنٛنِس منٛز کیٛاہ چھُو تۄہہِ ؤنۍمُت؟ تُہۍ ؤنۍتو، یِم مُقام کۭتیٛاہ چھِ؟ مُقام چھِ 63۔ زٕے تہٕ ژورے تہٕ ٲٹھے دَہے چھِنہ؟ 63 چھِ مُقام۔ وۄنۍ چھِ یَپٲرۍ بیٚکہِ پٲٹھۍ مےٚ أکِس کلامَس منٛز ووٚنمُت، ژورِ 54۔ ژورِ 54۔ 54 زٕ گۄڈٕ کر پاس۔ یہِ چھُ تَتھ کلامَس منٛز، یَس گوٚو تحقیٖق پیٖرِ رہبر، سُے گوٚو دیٖدارِ سرور۔ کَتھ وار بوزتو، اَتھ چھِ نَم ناس۔ ژورِ 54 زٕ گۄڈٕ کر پاس۔ پَتہٕ چھُس کیٛاہ تام بٕتھِ تہٕ اَتہِ چھُم نہٕ یاد کینٛہہ۔ تہٕ سُے گوٚو دیٖدارِ سرور۔ یِم چھِ مُقام واریاہ۔ ژور ژور، ژور ژور، ژور ژور، یِم چھِ سَمان 54۔ 54۔ مگر اَصلی چھِ ییٚلہِ سورُے جمعس منٛز اَنو، تیٚلہِ چھِ 63 مُقام۔ کیٛاہ چھِ؟ 63۔ 63۔ آ، برابر۔ بیٛاکھ اَکھ سوال اوس اَسہِ۔ اَدٕ ؤنِو۔ یہِ شاہ بنٛد کَرُن کیٛاہ چھُ وَنان یہِ شاہ حظ؟ یعنی شاہ بنٛد کَرُن۔ آ۔ یہِ چھِ سٲرٕے یہِ کٲم علمِ روحانیت دِلی، أنٛدری۔ اَتھ چھِنہٕ یہِ زبان تہٕ زٮ۪و لگان کینٛہہ۔ اَتھ چھُ یہِ نیٚبرِم سورُے پٮ۪وان کَرُن بنٛد۔ اوٗرۍ اَژُن اَندَر، ہیٚنۍ کٲم ہُتھُے۔ اَمیُک مطلب چھُ، اَمہِ سۭتۍ چھُ جد اَتھ پوشَن یِمَن کُنہِ کُنہِ ذِکِر، یِمَن چھُ شاہ بنٛدی۔ واریاہَن، مطلب، ستھ ضرب چھِ، شاہ بنٛدی چھِ۔ یِتھَے پٲٹھۍ چھُ فنا فی رسول شاہ بنٛدی چھُ، ذِکرِ اُکفا چھُ شاہ بنٛدی چھُ، ذِکرِ حبدر بنٛد شاہ بنٛدی چھُ۔ یہِ ظٲہِر نیٚبرِم، یہِ پٮ۪وان سورُے کَرُن بنٛد۔ اَژُن اوٗرۍ اَندَر عالمِ غٲبَس منٛز گژھُن غٲب، اورٕے خبر ہٮ۪تھ۔ عالمِ غٲبٕچ خبر۔ آ، شاہ بنٛدی چھِ تَوَے۔ لاوڈر صٲب، تُہُنٛد شریٖکِ حیات خدیجہ لاوڈر۔ بِلکُل۔ تٔمۍ تہِ چھِ شٲعری کٔرمٕژ۔ آ، تٔمۍ تہِ چھِ کٔرمٕژ شٲعری۔ تٔمِس کُس اوس مُرشِد؟ یِہوٚے لال صٲب، رحمتہ اللہ علیہ۔ لال صٲب جی بیعت ٲس تَس تہِ۔ لال صٲبنہِ۔ آ، لال صٲبنہِ تربیت ٲس تَس تہِ۔ اَسہِ کوٚر ضِمنی گۄڈٕنیتھٕے، تُج اَسہِ سوالن ہٕنٛز کَتھ۔ تۄہہِ کَتہِ گوٚوٕ لال صٲبَس سۭتۍ یہِ مُلاقات؟ مُلاقات۔ مےٚ گوٚو لال صٲبَس سۭتۍ مُلاقات۔ دۄہ اَکہِ اوس، بہٕ اوسُس گٮ۪وان۔ گٮ۪وَن پارٹی باضٲبطہٕ ٲس مےٚ تہٕ بہٕ اوسُس گٮ۪وان، لیٖڈ کَران۔ بہرحال چھُس بہٕ گژھان یِمَن فقیٖرَن اَپٲرۍ یَپٲرۍ۔ تہٕ اَکہِ دۄہ آو نفرا اَکھ، دوٚپُن، "مےٚ چھُ فقیٖر، تُہۍ یِیِو سا گٮ۪وُن۔" اَتی ارگامَے تہٕ گٔے۔ تہٕ چِٹھے بانڈے چھِ یور ییٚتہِ لال صٲب آسان روزان چھِ، تَمہِ اُکُن پَہَن چھُ کھوٚت ارگام یَتھ وَنان۔ تَتی ٲس یہِ محفِل۔ مےٚ دوٚپمَس، "ٹھیٖک چھُ۔" أسۍ ؤتھۍ تہٕ گٔے۔ ییٚمہِ ساتہٕ اوٚت وٲتۍ، اَتہِ وٕچھ مُفکرِ۔ دوٚپُکھ، "یِم گٔے لالہٕ سۭتۍ اَرگہِ۔" أتی چھُ مےٚ گوٚمُت مُلاقات یِمَن سۭتۍ۔ أتی چھُ گوٚمُت مُلاقات۔ آ۔ سٹارٹ مُرشِد پاک اوسوٕ تۄہہِ لالہٕ بابٕے؟ تٔمۍ سٕنٛزٕے سٲرٕے اَتھ وَتھ أنِم تٔمی۔ آ، تمام کینٛہہ، یہِ کینٛژھا چھُ مےٚ، بہٕ وَنہٕ نہٕ رۄپیہِ ہٕنٛز رۄپَے، کُتُب نہ، اَدٕ وۄنۍ رۄپیہِ ہٕنٛدۍ 8 آنہٕ 4 آنہٕ توٚگُم کَرُن کیٛاہ توٚگُم نہٕ تہٕ، مگر سٲرٕے اَتھ تہٕ وَتھ تمام کینٛہہ یہِ لال صٲبُن مےٚ۔ یہِ چھُم تہِ چھُم لال صٲبُن، بس صدقات، بس تٔمۍ سُنٛدُے۔ تٔمۍ سُنٛدُے چھُ یہِ سورُے کینٛہہ کمالات۔ اَدٕ کیٛاہ چھُ، کیٛاہ نہٕ چھُ۔ بہٕ دَپہٕ نہٕ اوٚڑُے سورُے ہسا، بہٕ چھُس نہٕ تٔمۍ سُنٛد نالانٕچ غرض تہِ کینٛہہ۔ آ، تہٕ البتہٕ اَتھ وَتھ أنِم تٔمی، تٔمی أنِم یہِ زبان، مطلب یہِ شٲعری چھِ، اَتھ منٛز کیٛاہ مقامات چھِ، کیٛاہ بوزَن وٲلۍ چھِ بوزان پانَے، یہِ چھُ سورُے تٔمۍ سُنٛدُے آسُن، بیٚیہِ نہٕ کینٛہہ۔ لال بابس سۭتۍ کۭتیاہن ؤرین ٲسوٕ تُہۍ؟ 21 ؤرین پوٚکُن بہٕ تَس سۭتۍ، 21 ؤرین۔ تِم چھِ واریاہ چکر میون گرٕ کٔرۍمٕتۍ، واریاہ ہتہٕ بٔدۍ محفلہٕ چھِ گٔمژٕ، تہٕ 21 ؤرین پوٚکُس تَس سۭتۍ بہٕ۔ اَکہٕ نَدُن چھُ تِمو سانے ووٚنمُت، میٛانہِ گرِ۔ آ، فرمومُت سانے گرِ، میٛانہِ گرِ، آ، اَکہٕ نَدُن۔ ستھ لنجہِ۔ سوال اکھ اوس، مےٚ تھوٚو کَتھ سۭتی پاز۔ تُہُنٛد حظ چھُ بیٛاکھ اکھ کلام، غٲبکُے سیٖر غٲبس منٛز چھُے دفن۔ وُچھ مےٚ مۄردے زِندَے وَلان کفن۔ زِندَن وَلان۔ زِندَنٕے وَلان کفن۔ زِندَنٕے وَلان کفن۔ کیٛاہ آو تۄہہِ موٗد کیٛاہ، زِندٕ روٗد کیٛاہ، ہر نوا تۄہہِ برہوا بے جایہِ گژھ۔ آ۔ اَتھ کٔرۍتو تشریح۔ یُس بہٕ وۄنۍ اوسُس وَنان، یہِ خۄداے سُنٛد آسُن چھُ اَسہِ زِندٕ تھٲیِتھ۔ بولناوان، وٕچھناوان، بوزناوان، کَنو سۭتۍ، عقل، ہوش، حواسات۔ یہِ چھا خۄداے سُنٛدُے آسُن کِنہٕ پاور چھُ لٲگِتھ یَتھ سیٚلہٕ؟ وٕچھ تہٕ اَتَتھ مۄردَے زِندَن کفن کیٛاہ چھُ وَلان۔ أکِس با پیٖرَس، با مُرشِدَس چھُ پَتہ یہِ زِندگی سَر کٔرمٕژ۔ یہِ حیٲتی چھِ أمۍ کیچ کٔرمٕژ، سَر کٔرمٕژ۔ یورٕ کَنۍ چھُ بے مُرشیٖد عام اِنسان۔ یہِ چھُ أمِس کُن وٕچھان، کوٚرنَس خٲر پٲٹھۍ، أسۍ کَرو یِتھَے پٲٹھۍ۔ مگر ہُمِس ما پَتہ، أمِس عام اِنسانَس، بہٕ کَمہِ سۭتۍ زِندٕ، بہٕ کیٛاہ؟ أمِس چھُنہٕ خبرٕے، ہُمِس چھُ پَتہ۔ مگر ہُمۍ عام اِنسانَس زون ہُتہِ پانسٕے ہیوٗ۔ وولُن نا کفن أمِس زِندَس، ہُہ چھُ اورٕ زِندٕ۔ أمۍ زون نا پانسٕے ہیوٗ مۄردُے تہِ، وولنَس نا کفن۔ مطلب یَپٲرۍ نیرٕ تہٕ درٛاے یَپٲرۍ۔ یہِ چھُ پَتہ اَسہِ کِتھ پٲٹھۍ چھُ۔ اَسہِ سَمیو اَکھ تہِ بیٛاکھ تہِ سَمکھے۔ مگر یِمَن چھَنہٕ پَتہٕے أسۍ کَتہِ آے، گژھُن کُن، أسۍ کیٛاہ چھِ۔ مگر یِمَن آو بوزنہٕ، أسۍ تہِ تِتھی۔ مگر أسۍ کیٛاہ یَپٲرۍ؟ بیٚیہِ کیٛاہ؟ اَتھ حیٲتی کوٗشِش کَران تہٕ لول بَران۔ مگر ہُمَن آیہِ بوزنہٕ، أسۍ پانسٕے ہی مۄردٕ۔ وول یِمو اَسہِ زِندَن کفن۔ آیا بہٕ سَمجھ؟ تُل حظ، کرو أسۍ یوٚتام بیٚیِس أکِس مُلاقاتَس منٛز کرو اِنشاءاللہ بیٚیہِ مُلاقات۔ ٹھیٖک۔ بِہِو خۄدایَس حوالہٕ۔ اَدٕ کیٛاہ۔